نو بہٕ نو شاہ رُخ تہٕ بہٕ چھُس سلمان خان۔ وۄتھ گوٚبریو کرتو وۄنۍ ژٕے سرٛان۔ تلو اکہِ لٹہِ میونُے مہربٲنی مان۔ وۄتھ گوٚبریو کرتو وۄنۍ ژٕے سرٛان۔ گوٚبریا، وۄتھ لگے۔ ناو۔ گٔے تولی، یہِ چھُے صابن ڈبہٕ۔ مُشکِلو گژھٮ۪م مول، مُشکِل گژھٮ۪م۔ کیٛاہ حظ یہِ؟ سرٛان کرُن گژھٮ۪م مُشکِل۔ ہتا نا، اورٕ ییٚلہِ کران سٲری، ہتو پھکھ ہو چھُے۔ اورٕ چھِ کران سٲری۔ اورے یِمے تھپھ دی ییٚتٮ۪ن کانٛہہ دپن باورٕ۔ بِہار کیٛازِ تتہِ چھُ وُشنیر، ییٚتہِ چھِ تۭر، مےٚ حظ چھُ پھکھٕے، بہٕ چھُس پھکس منٛز۔ ژٕ تہِ چھُکھ آز بِہور برابر، ژٕ تہِ چھُکھ بِہور آز، وۄتھ لگے۔ بہٕ حظ چھُس تُلان یہِ کیٛاہ صابنہِ سۭتۍ۔ یہِ چھُکھ چرس تُلان، پیٚیو کاز، کیٛاہ چھُے؟ یہِ آسہِ بہٕ یِم رٲچھِ تُلان، رٲچھِ۔ تو پیٚیو بہٕ کاز نمبر، تو وۄتھ تھوٚد، تو پھکھ حظ چھُ یِوان، وۄتھ تھوٚد، ژےٚ نِش اوس بِہُن گژھان مُشکِل۔ نہ، بہٕ نہ کرے سرٛان۔ ییٚمہِ دۄہ بہٕ ژےٚ وَنان اوسُس سرٛان کرنہِ گژھٕ بہٕ آرڈر۔ بہٕ تہِ دَپان، ہتو، بہٕ تہِ دَپان، ژٕ کیٛازِ چھُکھ تھاوان یِم سٹیٹس دوس درٛاے بے وفا؟ تِم نا درٛاے بے وفا۔ تِم درٛاے پھکس نِش دوٗر۔ ژےٚ پھکہٕ بلاے چھِ دوس ژلن نہ تہٕ۔ پھکھ ترٛاوٕ بہٕ یاوٕ، یہِ پھکھ ژلناوٕ بہٕ برابر مارچس منٛز۔ یہِ گژھِ مارچس منٛز ژلُن۔ بہٕ چھُس دَپان، یۄس مٔچھ ژےٚ پٮ۪ٹھ بیٚہہِ نا، یۄس مٔچھ ژےٚ پٮ۪ٹھ، تٔمِس مَچھِ نیرن پایلٕز۔ تٔمِس مَچھِ پیٚیہِ دود، یۄس مٔچھ ژےٚ پٮ۪ٹھ بیٚہہِ۔ بہٕ چھُس دَپان اِنسان سٕنٛدۍ۔ ژٕ حظ چھُکھ زٔٹ کران مول۔ ہتا نا، ژےٚ 10 رٮ۪تھ گٔیی سرٛان، وۄتھ تھوٚد، وۄتھ تھوٚد، بہٕ ہا دِمے رۄپیہِ 50 پَتہٕ، وۄتھ۔ سرٛان نا کَرَے نہٕ بہٕ۔ تیٚلہِ؟ بہٕ دِمہٕ، بہٕ بیٚہمَے نٮ۪برٕ کَنہِ تاپسٕے یوت، یہِ ہتا تاپَس ہتا باورٕ چھُکھا گوٚمُت، یہِ کۄمبلہِ اَکی سۭتۍ سرٛان سۭتۍ، ژٕ کر سرٛان۔ تہٕ ژٕ ہاو گژھکھ بہادُر، اَتی نیرکھ لُکَن منٛز، ہاں؟ سلام علیکُم۔ ہتا ژٕ گُنڈٕ چھُکھ، ژٕ کیٛاہ شوٗچ کھا؟ ژٕ کیٛاہ کھوژنٮ۪ل؟ بہٕ دِمَے ٹرٛاے، اگر مےٚ باسیو تہٕ کَرٕ، اگر نہٕ بہٕ نا کَرَے۔ سرٛان کٔرۍ زِ، بہٕ دِمَے نہٕ سرٛان ورٲے یور اَژنہٕ کینٛہہ۔ Try, try. وۄتھ، وۄتھ۔ اَدٕ کر مےٚ بے دخل، بہٕ یِمَے نہٕ یور۔ وۄتھ، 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 وۄتھ۔ سرٛانَس پٮ۪ٹھ۔ ہتا وۄتھ حظ۔ وۄتھ، وۄتھ، بہٕ ژھٕنَے چپاتھ وٕنۍ، وۄتھ حظ۔ یہِ گوٚو آسُن، یہِ گوٚو نہٕ گرٕ آسُن تیٚلہِ۔ تو پیٚیو کاز تمبر تھوٚد ووٚتھُکھ زن لگو کٔمۍ تام ٹرنچس منٛز کٔنۍ بٲے۔ نہ لوگُن کرُن، لوگُن کرُن۔ وٕچھ یہِ حظ چھُنہ امہِ سۭتۍ ژلٮ۪س پھکھ وکھ، بہٕ دِمے نظر مےٚ کرٛٮ۪کھ ہِش لاج دِنہِ۔ مل چھا کم گۄڈٕ وۄتھان؟ تٔے موجے، تٔے موجے، تۭر چھا کم؟ ترٛاوو مےٚ باسان آبہٕ جگہ اکھ۔ گوٚبریا! کیٛاہ گوٚو؟ کیٛاہ کران؟ نو، ژےٚ دوٚپُم سرٛان کر، بہٕ آس سرٛان کران۔ عمر بھر یہی غلطی کرتے رہے غالب، مال خود پہ تھا اور ہم شیشہ چھلتے رہے۔ نہ وصیت رہا۔ نہ مالے چھا پانس چھُ شیٖشہٕ کوٚت چھُکھ چھلان؟ امہِ کھۄتہٕ ہٮ۪کے بہٕ کٔرِتھ سرٛان؟ اَدٕ نہ، شیٖشہٕ پاورا۔ چھُس نہٕ کُنہِ، بہٕ آسہٕ کران ییٚتہِ سرٛان۔ بہٕ آسہٕ کران ییٚتہِ سرٛان۔ سرٛان آو نہٕ کرنہٕ۔ نو کتہِ آو؟ شیٖشہٕ پٔتۍ آو نہ۔ نو پھکھ ژَلہِ مَلَس، ژےٚ ما ژَلی تۄہہِ پھکھ؟ مَل چھُنہ وۄتھان یہِ کیٛاہ؟ بہٕ صابن چھُس دِوان۔ نہ، نہ، بہٕ کَرٕ پانے، بہٕ نیر ژٕ۔ نیر بہٕ ہا کَرٕ جلدی سرٛان۔ آے واے۔ تۭر چھِ۔ نَے أسۍ ہے کانٛگڑے زِم کھٔتی ہے، اَسہِ ژےٚ کھٲلِتھ نر تٔتی ہے۔ زٲلِتھ یزار ڈوٗرۍ بیٚیہِ مازَے، ڈٲلۍ سوزَے ژٕنۍ بہٲرۍ۔ زٲلِتھ یزار بیٚیہِ مازَے۔ گوٚبریا۔ مول، مےٚ کوٚر نہ وٲنٛسہِ سرٛان۔ کوٚرُتھ نا؟ یہِ پھکھ کتہِ یِوان بیٚیہِ؟ یاد حظ یزار ڈوٗرۍ۔ تۄہہِ یاو چھُ اوسمُت پٔتِم 15 دۄہ ہٮ۪تھ چھُے ژےٚ اوسمُت یہِ پھکھ، ژٕ چھُکھ اوسمُت اَسہِ کرناوان۔ اَدا بیٚیہِ ما بھاے ڈیلی صُبحن ؤتھِتھ بُتھ چھُ چھلان، مےٚ کیٛاہ آسہِ پھکھ؟ نو پھکھ ہے ژےٚ چھُے، مےٚ وٲنۍ کوٚر سرٛان، مےٚ مُشُکدار پھکھ چھُ یِوان۔ یہِ نا مُشُکدار پھکھ پیٚیہِ یَو کاز تمبر، کیٛاہ مُشُکدار پھکھ چھُ یِوان؟ مُشُکدار مُشُک۔ مُشُک چھُے ژےٚ یِوان یہِ موٚکُر۔ ہتا بیکل مُشُک تہٕ یِمو درٛاے نارٕ تٔتۍ تہٕ مےٚ کھٔتۍ یِتھی یِتھی پیالہٕ ییٚمہِ کانٛگرِ سۭتۍ، مےٚ نَے تَران فِکری۔ عذاب گوٚو اَمہِ کانٛگرِ سۭتۍ۔ یِم چھِنہ یِم بٲے؟ اَوا۔ یِم وۄزلے طوٗفان، اَتھ چھِ یِتھ کٔنۍ شرٛاکہٕ وٲلِتھ زَن شرٛاکہٕ۔ زَن ڈِزاین، زَن پیلنہِ کٔرِتھ آسان زَنٛگَن۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ؟ کُل کُل یزار ڈورِ چھِ مۄکلان، کُل ہُم یِم فِراک وِراک چھِ زَنان۔ موزَن نٔرۍ، موزَن اَکھ یہِ کیٛاہ یہِ ٹیٚنٛڈ، بیٚیہِ پٔتۍ کِنۍ تھوٗرۍ آسان نٮ۪بر کُن۔ کَر اَدا ژٕ وَن تہٕ مےٚ، ژےٚ کوٚرُتھ سرٛان ہۄکھ کَتہِ، ہۄکھ کَتہِ؟ سُہ آسہِ بِہِتھ کَمرَس منٛز۔ پرٛار۔ میرے بیٹے بھول نہ جانا، تم دودھ کا قرض۔ گوٚبرا، وۄتھ نو سرٛان کر لگیا، وٕچھ۔ ہتو خۄدایو، میٲنِس نیٚچوِس گوٚو کلے گوٚو، کلہٕ کوٚت گوٚو؟ ہتو گوٚبرا، کیٛاہ گوٚوُے؟ ژٕ ترٛٹھ، بہٕ ہا چھُس ییٚتہِ، کیٛاہ گوٚو؟ ہتو باورا، یہِ کتہِ اوسُے کلہٕ؟ مےٚ اوس أنٛدرۍ کِنۍ، مےٚ حظ آیہِ تۭر، کلس مےٚ گوٚو۔ ٹھیٖک۔ کیٛاہ چھُ کران؟ بہٕ ہسا بِہِتھ۔ وٲے، وٲے، زَن چھِ ژےٚ أنٛدٕرۍ کِنۍ خراب، تِم ہُم مٔکٕرۍ ٹھوٗل پھٕٹرٲومٕتۍ۔ وۄتھ۔ کیٛاہ ہو؟ لگاو سرٛان کوتاہ، سرٛان کوتاہ لگاو۔ آ، سرٛان۔ مارچَس تار نہٕ کِہیٖنۍ۔ ہتا بٔڑۍ بٲے وٕچھ سرٛان تہٕ سُہ گوٚو تِفلہٕ۔ سرٛان۔ شیٖشَس منٛز کوٚرُس سرٛان۔ تَتھ مےٚ کوٚر پَتہٕ لاسٹَس، آو تیُتھ رُت گوٚمُت، تِم، سُہ اوس مےٚ باسان کرٛہُن، تیُتھ رُت کیٛاہ چمکان۔ وۄتھ لگے۔ بہٕ کَرٕ، مانان آز بہٕ کَرٕ مارچ، تاپھ نیرِ نا، بس بہٕ کَرٕ سرٛان۔ تاپَس نیرِ یا توبُد، اگر مَرٮ۪کھ نہٕ، پَتَے پیٚیی مار تورٕ تہٕ ژھیٚنہِ سۭتۍ سُہ مَل تُلُن۔ بہٕ کَرٕ مارچ۔ وۄتھ حظ، سرٛان کر سرٛان، بہٕ نا دِمَے شامَن ییٚتہِ بَتہٕ، مےٚ تھوٚو ہُمِس تہِ ؤنِتھ، سرٛامَن پٮ۪ٹھ دِمو۔ سرٛان، سرٛان۔ بہٕ نا دِمو ییٚتہِ بَتہٕ۔ تیری میری۔ السلام علیکم۔ اے نلکہٕ فِٹر صٲب، خٲر چھا؟ ژٕ کتہِ کُن؟ نہ سانہِ ژےٚ ٹوٗٹیا بدلاوٕنۍ، نہ سانہِ ژےٚ بِلا، نہ کینٛژھا یورٕ۔ نہ حظ، اَسہِ کیٛاہ، اَسہِ چھُ یِوان پَتَے فون، دَپان ہُتہِ کٔرِو چیک، ییٚتہِ کٔرِو چیک۔ مےٚ آو پَتہٕ فون، دوٚپُکھ، یِہِنٛدِ فیاض صٲبنہِ نظر، یِمَن چھِ آبَس زٕ بالٹیٖن گٔمٕتۍ اَمہِ ٹنکی منٛز کَم، تِم کوٚت ژھٕنہِ بہٕ؟ نہ حظ، خرچہٕ چھُنہ گرِ لگان۔ نہ، نہ، وارِ دِتۍ نہٕ کینٛہہ۔ تیٚلہِ کیٛاہ کوٚروٕ؟ تیٚلہِ کیٛاہ؟ نہ، سرٛان۔ سرٛان، کَس؟ یہِ پانَس حظ نِکَن، نِکَن، نِکو۔ نہ حظ، نہ حظ، سرٛان نَے تۄہہِ زٲنِو۔ ہے، چٲنی درٛے ہسا سرٛان۔ ہاں؟ چٲنی درٛے سرٛان۔ کیٛاہ کوٚروٕ؟ کالہٕ، بہٕ تھاو پننِس کلس پٮ۪ٹھ اَتھٕ۔ چٲنی درٛے کوٚر سرٛان، ٲدۍ کوٚر نِکَن سرٛان۔ تَری پانے فِکرِ، تُہنٛزِ ٹنکی کیٛاہ چھُ ویلیوٗ؟ مےٚ آو اورَے فون، آبَس زٕ بالٹیٖن کیٛازِ رٲے؟ نہ حظ، بہٕ وَنہٕ نا کَتھ۔ أسۍ حظ چھِ زورَے کران کم یَتھ سرٛان کم۔ کیٛازِ فٲیدٕ کیٛاہ جان لیوا چیٖزن منٛز زُو ٹھُکُن؟ آ، وٕنۍ زَن گژھٕ بہٕ بارڈرَس پٮ۪ٹھ، مےٚ چھِ تَتھ پَیی اَتہِ اگر ہورٕ یورٕ گوٗلۍ چلے تہٕ گۄڈٕنیتھٕے مے۔ صحیح۔ تِتھَے کٔنۍ چھُ یہِ آب وٕنکٮ۪ن، یہِ چھُ مُضِر۔ یَتھ وَنٛدَس منٛز چھُ تُرُن آب مُضِر۔ اگر کینٛہہ گوٚو، خۄدا دِیِن نجات، خۄدا بخشن، محمد بخشن۔ بہٕ زَن موٗدُس پٔتۍ کِنۍ کُس چھُ یِمَن شُرٮ۪ن؟ نہ، اَکھ چیٖز وَنَے ژےٚ بہٕ۔ یوٗت ژٕ اَتھ مُتعلِق ڈر چھُکھ نا پھٲلاوان اَتھ سرٛانَس مُتعلِق۔ بہٕ اوسُس دۄہَس کران دۄیہِ لَٹہِ۔ اگر بہٕ ژےٚ سۭتۍ بیٚیہِ پٔہرَس روٗزُتھ، بہٕ کرٕ پَتہٕ 2027 منٛز سرٛان۔ نہ، سرٛانَس کَتہِ چھُ؟ سرٛان کَرُن چھا ہوٚتہِ زَنٕے چھُ توجُب، بہٕ کَرٕ وٕنۍ۔ وۄتھ تیٚلہِ۔ مگر ییٚتہِ ما؟ تیٚلہِ کَتہِ؟ بنگلہ دیش۔ ہے، چل حظ، جوک چھُ کران۔ وۄنۍ وَنہٕ بہٕ یِمَن یی، یِمو سرٛان کوٚرمُت۔ ہے، سرٛان کوٚر دۄیو نفرو۔ ہاں؟ اگر ناو لیکھ، بہٕ دِمَے آدھار کارڈُک فوٹو سٹیٹ۔ گۄڈٕ ؤژھ ترٛٹھ یِژھ، مےٚ چھُنہٕ تران فِکری۔ غریٖب کرِ ہا سرٛان، اَسہِ چھُ پٮ۪وان آدھار کارڈُک فوٹو سٹیٹ دیُن، اَسہِ کوٚر سرٛان، بیٚیہِ پٮ۪وان قسم قرآن کرٕنۍ، اَسہِ کوٚر سرٛان۔ ہتا یوٗت چھُنہ محلہٕ والیو، یہِ کٔروٕ مُخبِری، یوٗت چھُنہ اَسہِ پٮ۪ٹھ بھروسہٕ، أسۍ کرو نہٕ سرٛان۔ یہِ کٔروٕ مُخبِری، یِمن کوٚروٕ فون، آبس زٕ بالٹیٖن گٔے کم۔ پانس تہِ کٔرۍ زِ بیٛاکھ بالٹیٖن خرچہِ، پانس تہِ کٔرۍ زِ سرٛان اکھ۔ یہِ چھا تُہنٛدِ طرفہٕ اکھ بالٹیٖن؟ شُکریہ۔ افسوٗس دُنیا۔ وَن ٹوٹھ، وَن ٹوٹھ، ژےٚ کریوُتھ آلو خٲرٕے اوسا؟ لوٚگ سمسار سۭتھی۔ گوٚبریو۔ ہو، وَن ٹوٹھ۔ تر لگے یپٲرۍ، یپٲرۍ تر یُکُن۔ چٲنۍ چھَنہ نہ، لوکُٹ نیٚچوٗ چھُکھ، لوکُٹ نیٚچوٗ۔ گوٚبریو، بہٕ وَنَے کَتھ اَکھ، پھَکھ چھُے۔ دوٚپ مےٚ، گوٚبریو، بہٕ وَنہو کَتھ اَکھ۔ وَن، وَن مول۔ وٕچھ حظ، زِندگی چھِ، مےٚ تہِ اوس مول، تٔمِس تہِ اوس مول، ییٚتہِ چھُ نیرُن أکِس أکِس۔ اَہنُو۔ بہٕ ووتُس وۄنۍ اَتھ مُقامَس پٮ۪ٹھ کہِ مےٚ چھُ باسان، مےٚ پَزِ، مےٚ چھُ نو، ژےٚ زِندٕ چھِ، ژٕ کیٛازِ چھُکھ مرنُک ہٮ۪وان؟ نہ، تُہۍ چھِو زِندٕ، کٔرنیو جان۔ نہ، گۄڈٕ بوٗزِو کَتھ، تُہۍ چھِو زِندٕ۔ نہ، مےٚ کَتہِ ووٚن، میون بٕڈبَب گُزریو، میون مول اوس نہٕ زِندٕ، میون مول، بہٕ چھُس نہٕ زِندٕ۔ اَہنُو، وۄنۍ تہِ چھُ۔ کَتھ چھِ یِتھ پٲٹھۍ، مےٚ کیٛاہ بہٕ باسان، مےٚ کیٛاہ بہٕ لوٚگ یوترٕ پٮ۪ٹھ بد خطرٕ اَتھ وۄتھنہِ پننہِ جایہِ کہِ کیٛاہ ہو دٔلیٖل ٹوٹھ؟ زُو چھُنہٕ ٹھیٖک۔ دٔلیٖل کیٛاہ ہو؟ ہتہٕ حظ، کھٔنۍ چھُس کھالان بابرٕ کٔرِتھ، کھٔنۍ چھُس کھالان ہیوٚر۔ دوٚپمَے، مےٚ لَگہِ یوترٕ پٮ۪ٹھ بد خطرٕ اَتھ وۄتھنہِ۔ نو، خطرات تہِ وَن۔ خۄدا چھُم تَتھ یہِ جوان۔ یِم نَم۔ دَپ کَس ژےٚ، ژٕ کیٛازِ چھُکھ جلدی یہِ بُتھ ترٛوڈراوان؟ بہٕ حظ چھُس کھٔنۍ کھالان ہیوٚر۔ دوٚپمَے، یِم نَم تُلۍ مےٚ۔ اَوا۔ یِمَن اَتھَن وٕچھِو پُنوٕ۔ اگر مےٚ تۄہہِ گِلسٔریٖن اَنیوٕ، بوروپٕلس اَنیوٕ، یِم گژھن نہٕ کینٛہہ۔ نہ، کَتھ چھِ یِتھ پٲٹھۍ۔ وٕچھ مےٚ، بوز، بہٕ جوک نہ ٲسۍزیو سَمجھان، باورو، جوک نہ ٲسۍزیو۔ بَس سیٖریَس۔ یِم گٔے مےٚ تُہنٛدِ، تُہۍ پَرناوان، پَرناوان، اَوا۔ تُہۍ لیکھناوان، اَوا۔ لیکھناوان، مےٚ کٔر پانَس کفا رٲژ۔ اَوا۔ کَرِ ما؟ اَوا۔ گوٚبریو مےٚ۔ وَن ژٕ، وَن۔ گوٚبریو، میٲنۍ کَتھ، مےٚ چھُ باسان، اگر بہٕ ییٚمہِ دُنیا نیرٕ، یِتھ کٔنۍ ژےٚ یَتھ کانٛگرِ دِژٕتھ تھپھ، یِتھَے کٔنۍ دِیِو پنٛنِس پنٛنِس حِصَس تھپھ، واو کٔرِو۔ تو واو۔ ناو ٹوٹھ، بہٕ ہاوَے ٹوٹھ کہِ قبرِ کُن وٕچھِو نہٕ۔ زُو وَندَے ژےٚ بہٕ۔ بوز وۄنۍ ژٕ۔ آ۔ کَتھ چھِ یِتھ کٔنۍ۔ مےٚ کیٛاہ بہٕ چھُ باسان کہِ پنٛنہِ جایہِ۔ آ۔ او، یہِ ووتُے ژےٚ مِنٹ وَنان وَن۔ نہ، کر لِکھاو باورٕ۔ بہٕ وَنَے یورٕ حِصہٕ چھُ کَرُن۔ ہتا کَتھٕ؟ زٔمیٖنَس۔ ہتا باورٕ، بوز یہِ کُن کَتھ چھِ، کَتھ کیٛاہ چھِ کَتھ؟ بوز نا کَتھ۔ وَن۔ مَرُن چھُ پرٛٮ۪تھ کٲنٛسہِ۔ مَرُن چھُ، اَوا۔ چھُنا مَرُن چھُ۔ اَوا۔ نہ، مےٚ کَمہِ موٗجوٗب بُلایو؟ بُلایو تۄہہِ مےٚ اَمہِ موٗجوٗب، گوٚبریو۔ وٕچھِو گوٚبریو، موج چھو اَپارِ۔ اَوا۔ أمِس ناو چھُنہٕ کٕہٕنۍ۔ أمِس تھٲیزیو اَتھ۔ ہتا، کھٔنۍ حظ چھُس کھالان، ہیوٚر کرناوان بہٕ۔ کھٔنۍ، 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 جلدی لاگان باورٕ ہی وَنان۔ بوز، موج چھو اَپارِ، أمِس تھٲیزیو اَتھ۔ موج چھِ اَپارِ، اَوا۔ باقٕے یِم تہِ کاکد واکد زٔمیٖنٕکۍ کیٛاہ چھُ، کیٛاہ نہٕ چھُ۔ چوکر مہ کر بٕتھِس۔ پھٕچَل حظ چھِ، زَن چھُکھ پھٕچَل کَٹھ۔ دوٚپ مےٚ، زٔمیٖنٕکۍ کاکد، تِم چھِ مےٚ پانَس اَنڈر۔ اَوا۔ کَتھ چھِ سِمپلی یہِ۔ ژٕ کر کَرَکھ سانہِ اَنڈر؟ بہٕ کیٛاہ پَتہٕ دِمَے وٕنۍ پھیوٚک اَندر دٲرِتھ ٲسہٕ کِنۍ، گردن وردن کَڑَے نٮ۪بر۔ یہِ چھُ دَپان، یہِ گژھِ مَرنُے۔ یا مےٚ چھِ پَے، یہِ چھُ پھَکلہٕ تٔتھۍ لٔگِتھ، پَتہٕ بوز کُن۔ وَن، وَن۔ بہٕ کیٛاہ پَتہٕ دَس تِتھِس جنٛگَس پٮ۪ٹھ، تِتھِس محاذَس پٮ۪ٹھ۔ چلو ؤدِو، ؤدِو، چلو ؤدِو، ؤدِو، پیٚیہِ نا وَدُن، پیٚیہِ نا نۄسہٕ، نۄسہٕ پیٚتا گوٚو، ؤدِو مہٕ گژھ، بوٗزِو، بہٕ درٛاس تِتھِس جنٛگَس پٮ۪ٹھ۔ ییٚتہِ زَن بہٕ، مطلب، 50، نہ، 50-50 گوٚو بدل۔ ییٚتہِ زَن مےٚ، مطلب، بھروسہٕ چھُ نٮ۪صٕف بہٕ بَچہٕ، نٮ۪صٕف۔ بٲری تعالیٰ میون بچٲونی، میون بٲری تعالیٰ بچٲونی۔ بیٚیہِ کیٛاہ؟ برابر، سلامت ہنی کر۔ وَن، وَن، برونٛٹھ کُن تہِ وَن، نوٚو مقصد تہِ وَن۔ مقصد چھُ میون یی، مےٚ چھُ مقصد بوٚڑ۔ کیٛاہ؟ سرٛان کرٕ ہا بہٕ۔ اَدٕ کر نو مول، یہِ کُس یِہوٚے چھُ وۄنۍ ٹٮ۪نشن ہیوٚنُک کَتھ؟ اَسہِ دوٚپ خبر کیٛاہ وَنہِ۔ اَسہِ دوٚپ خبر کیٛاہ چھُ أتھۍ منٛز چھُ مےٚ نٮ۪صٕف اُکُن، نٮ۪صٕف یُکُن باسان۔ نہ، نہ، کینٛہہ نہ گژھِ، کینٛہہ نہ گژھِ، أسۍ چھِ ییٚتہِ، أسۍ چھِ ییٚتہِ، کینٛہہ نہ گژھِ۔ نہ، تُہۍ کَتھ چھِو پَتہٕ ییٚتہِ؟ یہِ زٔمیٖن۔ گَرَس رٲچھ۔ رٲچھ۔ تَتھ ژٕ سٮ۪کھ بہٕ بیٚہہ، ژٕ چھُکھ خطرناک۔ وۄٹھ مہ ہےٚ ٹٮ۪نشن۔ بہٕ اَژا۔ اَوا، دِلَس پٮ۪ٹھ تھاو مگر کٕہٕنۍ تہِ کَر۔ موج چھِ، موج چھو۔ ژےٚ ناو گژھی کینٛہہ۔ چلو، بِہِو، بِہِو خۄدایَس۔ نیر، نیر، نیر۔ اگر مےٚ کرٛٮ۪کھ وٮ۪کھ کٔر، تٔرۍزیو اُکُن۔ کیٛاہ اوس تَمہِ حسابہٕ وَنُن؟ مےٚ دوٚپ، أمِس چھُ شاید مَرُن۔ تہٕ بہٕ اوسُس زٔمیٖنَس پَتہٕ۔ ژٕ مَرَے، بہٕ ہاو نیرَے، بہٕ ہاو گژھَے دۄدَن نِش۔ آ، بہٕ آسے بِہِتھ تھَل۔